اگر کُنہِ جایہِ کٲنٛسہِ خاتوٗن اور تَتہِ کٮ۪ن مُسلمانَن تَتہِ کٮ۪ن بٔستی والٮ۪ن تَتھ علاقَس چھُ پَتہ فَلٲنۍ جایہِ چھُ کانٛہہ بِچور پَتھَر پیوٚمُت سۄ چھِ زٔمیٖنَس لٲرِتھ تٔمِس چھُ وٕنۍکٮ۪س ضٔروٗرت مالٕچ پَتہٕ دیُتھیس نہٕ اور تِہِنٛزِ موٗجوٗدگی منٛز کوٚر تٔمۍ پنٛنِس عزتَس سودا پَتہٕ چھُس پٔکی وَنان ہے یہِ گٔے خراب کیٛاہ گٔے یہِ سوٗنٛچُکھ نہٕ کیٚنٛہہ خراب کَمہِ چیٖزَن بَنوو اَتھ تَمام پٔشتٕے گژھیٹہِ پَروَردِگار پھٲچھ دِکھ پھٲچھ گٔژھیٖتَکھ رۄپیہِ ذُل جلال یِہٕنٛزِ موٗجوٗدگی منٛز کانٛہہ کوٗر چھِ غلطَس منٛز مُبتلا یِمو کوٚر نہٕ پوٗچھ تاچھ کیٚنٛہہ مُبتلا کیٛازِ چھِ صرف کَرٮ۪کھ کَتھٕ کیٛاہ تُلْهِكُمْ أَمَّالُكُمْ وَلَا أَوْلَادُكُمْ عَن ذِكْرِ اللَّهِ وَمَن يَفْعَلْ ذَلِكَ فَأُولَئِكَ هُمُ الْخَاسِرُونَ وَقَالَ النَّبِيُّ عَلَيْهِ الصَّلَاةُ وَالسَّلَامُ خصلتان لا تجتمعان في مؤمن البخل وسوء الأخلاق أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم لایِو کَرِ نہٕ کٕہٕنۍ ہہ بے حد حمد و ثنا رۄبِ ذوالجلالَس کُن ییٚمۍ أسۍ با ایٖمان بَنٲے بے شُمار درود و سلام برذاتِ خیرالعنام حضرت رسول اکرم صلی اللہ علیہ وسلمَن ہٕنٛدِس مُبارک مُقدس مُطہر ذاتِ اقدسَس پٮ۪ٹھ آیتِ مُبارکہ کٔر مےٚ تِلاوَت اللہ تعالیٰ چھُ قُرآنِ پاکَس منٛز اِرشاد فرماوان یا أیُّہا الذین آمنوا اے ایمان والیو لا تُلہِکُم اموالُکُم ولا اولادُکُم یہِ نہ دوٗر کٔرنو عن ذکر اللہ رۄبہٕ سٕنٛدِ ذِکرِ نِش اولادَن ہُنٛد محبت تہٕ مالُک محبت یِن یِم کَمہِ نِش دوٗر کَرنو اللہ تعالیٰ سٕنٛدۍ ذِکرِ نِش کٕمَن دۄن چیٖزَن ہُنٛد محبت اولادَن ہُنٛد تہٕ وَمَن يَفْعَلْ ذَلِكَ اگر تۄہہِ گوٚو محبت غٲلِب اولادَن ہُنٛد تہٕ مالُک کَتھ محبتَس پٮ۪ٹھ رۄب سٕنٛدِس فَأُولَئِكَ هُمُ الْخَاسِرُونَ یہِ چھُ خسارٕ کیٛاہ چھُ ییٚلہِ اللہ تعالیٰ کُنہِ چیٖزَس خسارٕ وَنہِ نہ زانُن گژھِ اَتٮ۪ن چھُ مُراد آسان جہنم کیٛاہ لۄکُٹ خسارٕ ہٮ۪کو ژُدبہٕ دِتھ گاٹہٕ گوٚو رۄپیہِ لَچھَس دَہَن لَچھَن یہِ گوٚو لۄکُٹ خسارٕ یہِ چھُ اِنسان ژینان وقتی طور چھُنہٕ اِنسان ژینان کیٚنٛہہ خۄدکٔشی تہٕ کَرِ مگر بوٚڑ خسارٕ چھُ جہنم کیٛاہ چھُ خطرناک خسارٕ تہِ کیٛاہ گوٚو اولادَن ہُنٛد محبت تہٕ مالُک محبت اگر بہٕ دوٚیمٮ۪ن الفاظَن منٛز سَمجاو اَذان چھِ گژھان مسجِد منٛز حَیَّ عَلَى الصَّلاَہ حَیَّ عَلَى الفَلاَہ اَذان چھُ آسان کرٛٮ۪کھ دِوان سَحرَن ؤلِو نٮ۪مازِ کُن ؤلِو کامیٲبی کُن مول ووٚتھ نٮ۪مازِ
یہ چھس پتا نیچو چھ درواز تہ تروون مگر سو چھ مس نندر کیا چھ مس تہ ونو تم سات چھون وند آلو کرنس گوبرس نہ حض کن سات چھ شرس نندر کی مول موج چھ ڈاکٹرس تراون یل کانس پیرو فقیرس دپان چھس اس گھ گوبر شونگن اس گھ گوبر اگر نہ اولاد کن سات شونگن مالس ماج تو نندر قطن اور اگر مالس ماج آس وندر اولاد شونگن زن تمن نندر کھسن یہ محبت اک قسم چھنا یپر گھن اذان ولو سا نماز ولو سا کامیابی کن ہپر گوبر کھروک کڑان اتھی گژھہ امس چک امس دلس پیٹھ رب سند محبت غالب کن اولادن ہند ضروری کتھا اگر ام اولادس آلو کور وزنوون ہندر آب وضو کرنوون امیک مطلب گو اولاد سند محبت چھن امس غالب امس کم سند محبت غالب رب سند محبت اگر ام دوب نسا اور کس گشنگن امیک مطلب گو ضروری کتھا ہوت چھ گسن کامیابی کن یو نماز کن یو یہ چھن تسے مس گسن دپان شنگن کانہہ پرواے چھن یتھے کٹھ گو مالک محبت اللہ تعالیٰ فرماون مالک محبت تہ کرو تہ گمراہ اور سہ گھن تہ انسان گمراہ اک شخص اس امس ناو چھ حضرت طالبہ کیا طالبہ تو چھ ناو حالانکہ بعض حضرات چھ لیوکھمت یہ سا آو پتہ بیٚیہِ اسلام سی کن بعض حضرات لیوکھمت نسا یہ گزریو منافقی مگر راجہ چھ یہے کہ ام کوٚر پتہ واپس توبہ اکہ سات آو خدمتس منز گو حاضر عرض کورن یا رسول اللہ صلی اللہ علیہ وسلم تل حض دستے مبارک تلتو مے خاطر نبی صاحب فرموس وجہ مے ون تو دعا مے گھ روب کرن مالچ کثرت عطا کیا کثرت عطا نبی اکرم صلی اللہ علیہ وسلم فرموس طالبہ ول کثرت منگو نی کیم بہ منگے برکت روبس کیا منگس دوپن مے کیا کرن برکتس کثرت گھ آسن روبس گھ ہمیشہ منگن برکت کیا کثرت نہ کی یہ گو اگائد نبی اکرم صلی اللہ علیہ وسلم سوچ اگر نہ بہ منگس ون دب خبر کیا کور نبی اکرم صلی اللہ علیہ وسلم تل دعا دستے مبارک ضروری کتھا یل رسول اکرم صلی اللہ علیہ وسلم دعا منگن سہ گھ قبول نبی صاحب منگ دعا یا اللہ طالباس کر مالچ کثرت عطا کیا کرس دعا گو قبول طالباس اک اونٹن دون پینس ترے ترے کچھ کچھ سمجھا یوان یہ اس اونٹن اخ کز دون تم لاج ترے ترے دین یہ اس ژھاوج اخ کز دین تم لاج ترپڑی دین کچھ بس برکت لج نا کثرت تیوتا گو طالباس مال زیادہ تیوت گو زیادہ گامس من چھن ونی ہیکن تت شرپرویت تت مالس دوپن ون پی کی سوچن مال گو یل بوڑ مال آ ون چھ پلان تو بوڑی پہن کرن دوپن بہ کیا باس دوہس گسن جنگل کوت یہ اس ون فجر نماز پڑن گسن جنگل زہر تو اس گسن جنگلس من اثر تو کتہ اس گسن ون چھن یہ اثر تو پڑن پڑن اس مگر جنگلس من اثر تراون تو چھ جرم چھنا حدیث پاکس مز فرم رسول اکرم صلی اللہ علیہ وسلم من فاتتہ صلاۃ العصر فکانما وتر اہلہ ومالہ فرمک صحابہ اگر کانس بائک وقت سورے مال گو تباہ الف ننگو گو کہیں رودس نہ یہ کوتا بڑ نقصان فرمک مال سید سید گئے سوری اہل عیال اولاد مول موج شر تو تباہ کہیں رودس نہ نہ رودس مالی اعتبار کی نہ رودس جونی اعتبار یہ کوتا بڑ نقصان فرمک ام کھت بڑ نقصان تمس نفرس امس اخ اثر نماز زانت مانت فوت گئی کت یم نہ ون دہ دہ ورے پٹ پڑھ
یم وین گاو گاسن نی دراو تاثر نماز پڑھنے نہ ہچ بزرگ گسن اکسا گاسن نی کم سات یم سات بہان گاسن گورچا گاو کن گورچو روب دنوی چھ کیا چھ دنوی روب تو چھ ہچ چھ نہ رب سن مخلوق یل غیر تھو تل چھ نہ خدمت کرن تات پر تہ جنت میلی رشن مگر وجہ چھ کانٛہہ تیُتھ ٹایم چھُ بناوُن روب تہِ چھُ رٲضی تھاوُن ہُمِس مخلوٗقس تہِ گژھِ نہٕ فاقہٕ مَزُن دِگرِ برونٛٹھ ہٮ۪کو نہٕ گاسہٕ أنِتھ یہِ چھا اَمی ساتہٕ ٹھُکِتھ گژھُن اَذان گٔے تہٕ دِژ رٲتِس تھپھ یہِ چھا اَمی ساتہٕ ضروٗری اَصٕر بنٛگہِ وِزِ چھا میچ گِنٛدُن نہ یہِ چھُنہ سونٛچُن نہ حظ یِمو میچٕچ ٹرٛیفِک کھوٗجمٕژ تِم ہیٚکن نہٕ ٹایم ٹیبٕل تیُتھ بنٲیِتھ میچَس کٔژ گَنٹہٕ چھُ گژھُن چلو زٕ گَنٹہٕ ترٛےٚ گَنٹہٕ ژور گَنٹہٕ تی چھا گژھان یہِ ہیٚکہِ نہ زہر پٮ۪ٹھ دِگرَس تانۍ تھٲیِتھ أسۍ ہٮ۪کو نہ کِرکَٹ سٹیڈیَمَس منٛز کِرکَٹ رُکٲیِتھ سیوٚد أتھی ژھٕنو جماعت کٔرِتھ ادا گژھِ ہا کِنہٕ نہٕ سورُے قوم چھُ تبٲہی کُن لَمان اَمی ییٚلہِ پَتہٕ ہاسپِٹلَن منٛز أسۍ گژھان چھِ تَتہِ چھِ سٲری ترٛاس کھٮ۪وان تَتہِ چھُ پَتہٕ سارنٕے پٮ۪وان خۄدا یاد چھُنہ یِم نہٕ زانٛہہ مسجِد کُن چھِنہ آمتی تِم تہِ چھِ تَتہِ آسان دَپان لَگہِ ہا خۄدایا ؤنِتھ یُس نہٕ زاو یُس دَپان اوس ہے سُہ کیُتھ خۄدا ییٚلہِ زنٛگہٕ پھٕچہِ ییٚلہِ پِنہٕ لاجہِ ہیٚس ییٚلہِ کَمرَس ژوٚل نہ پَن نیٖرِتھ پَتہٕ چھِ سٲری دَپان لَگہِ ہو خۄدایو کیٛاہ بَس کَتھ مہ کٔرِو پَتہٕ چھِنہ ہاسپِٹَلَن منٛزٕے لاگان مولوی صٲبَن فون کَرٕنۍ یِم لاعلاج بٮ۪مارِ وٲلۍ اللہ تعالیٰ کٔرِنۍ شفا تَمامَن ہَتہٕ حظ مولوی صٲب ییٚلہِ جوانَس اٮ۪کسِڈٮ۪نٛٹ گژھان روب دِیِن نجات مولوی صٲب پَتھر بِہِتھ زَن پَرٕ بہٕ نٮ۪ماز مےٚ ؤنۍ تو طٔریٖقہٕ کیٛاہ کیٛاہ توٚتانۍ اوس نہ ٹھیٖک اوردور اوس نہ ما پَرُن وۄنۍ چھُ ژھانڈان آز کٕم طٔریٖقہٕ اِشارَن منٛز کِتھ کٲٹھۍ پَرو ژٕ اوٚتانۍ اوسُکھ اوردور ییٖزیا مسجِد منٛز کِرکَٹ کُس گِنٛدہو وۄنۍ ییٚلہِ ڈَپوس دَپان ہے تۄہہِ بَنووُم دیٖن سَیا یِتُے چھا دیٖن گِنٛدُن تہِ چھُ آسان نہ گِنٛدُنٕے چھُ گۄڈٕ چھا دیٖن کِنہٕ گۄڈٕ چھُ کِرکَٹ یُس کِرکَٹ رۄبَس نِش دوٗر کَرِ نٮ۪مازَس نِش دوٗر کَرِ تَتھ گژھِ تٔتھی فتوا یہِ چھُ کُفو یہِ چھُ حرام کیٛاہ چھُ یۄس گیم نٮ۪مازو نِش دوٗر کَرِ رۄبَس نِش دوٗر کَرِ تَتھ چھُ سیوٚدُے حرام فتوا جِم سٮ۪نٹَر گژھُن گوٚو پوٚزُے کیٛاہ یہِ چھُ نٮ۪مازِ وِزے لاگان ورزِش وۄٹہٕ تُلنہِ یہِ چھا نٮ۪مازِ وِزِ ضروٗری والی بال گِنٛدُن یہِ چھا گٲو اَنُن گاسہٕ ضروٗری نٮ۪مازِ وِزِ نہ حظ أسۍ ہٮ۪کو نہٕ ٹایم ٹیبٕل بَنٲیِتھ اورٕ یورٕ یِہوے کیٛاہ گوٚو اَصٕر نٮ۪ماز زٲنِتھ مٲنِتھ تھوت اَصرُے یوت کَتہِ اَکثر نٮ۪مازِ گُزار چھِنہٕ فجر پَرنٕے أڑۍ چھِ پَران تہٕ گَرے أڑۍ چھِ کھۄفتَن پَران کالچَن گَرے دَپان مےٚ چھُ عُذُر اَکھ گوٚو عام نَفر نٮ۪ماز ترٛاوُن ییٚلہِ عام نَفر تٔمِس چھُ حُکمہِ کُفُر دِوان أسۍ زانَن وٲلۍ ییٚلہِ ترٛایَن تِم دَپان اَسہِ اوس عُذُر کیٛاہ اوس شرعی عُذُر حالانٛکہِ حدیٖث پاکَس منٛز چھُ صاف فرمُک مُنافِق خصلت گٔے یہِ ییٚمِس فجر نٮ۪ماز تہٕ کھۄفتَن نٮ۪ماز گوٚب گژھِ کیٛاہ گژھٮ۪س کہلت یِیَس پھٕٹمٕتیو کۄٹھیو چھُ کالچَن نیران ترایی پَرنہِ چھُنہ اَکھ طبقہٕ چھُ سُہ تِم چھِ تَراوی پَران دۄہَس نہٕ پانٛژَن نٮ۪مازَن منٛز کٕہٕنۍ پَران حالانٛکہِ گۄڈٕ چھا فرض نٮ۪ماز کِنہٕ گۄڈٕ چھِ تَراوی یِم نہٕ دۄہَس ٲسۍ نٮ۪مازٕے پَران تَراوی تِم تہٕ درٛوڑ ہَتا گۄڈٕ کَر فرض اَدا گۄڈٕ چھِ اِشا نٮ۪ماز پَرٕنۍ کۄس تَراوی چھَنہٕ ترٛٲیِتھ ژھٕنٕنۍ مگر تَراوی اگر شرعی عُذُر چھُ تِژھ کانٛہہ بٮ۪مٲرۍ چھِ لاعلاج چھُ تیُتھ کانٛہہ اٮ۪کسِڈٮ۪نٛٹا گٲیلاتھا گوٚو تَراوی ترٛایہِ روب بخچَس مگر اِشا نٮ۪ماز چھُنہٕ کَمپرٛومایزٕے فرضَس بہرحال یہِ پیوٚو مےٚ اَتھ مالَس پٮ۪ٹھ یاد مالُک ہِرُس چھُ اِنسانَس کیٛاہ کَران تباہ کَران جوانَن کَرٕ بہٕ گُزٲرِش میون جِگر گوش گِنٛدِو کِرکَٹ کٔرِو وَرزِشا نٮ۪مازِ وِزِ تھوٚو کِرکَٹ بنٛد گۄڈٕ پٔر نٮ۪ماز کیٛاہ پٔر اَتھ چھُو روب رٲضی نَتہٕ چھُو پان تھکراوان روزدٔری منٛز تیوٗتاہ زیادٕ پان تھکناوُن روزَن واتہِ تکلیٖف روزٕ چھُ مکروٗ کیٛاہ چھِ
یہ دعوان آٹھن آٹھن گھنٹن ہوئی چورن گھنٹن نہ پڑھا نماز نہ کیا ایمی فرما رسول اکرم صلی اللہ علیہ وسلم واریہ روز در چتیم دیمون جن فاکورا ہے حوصلی کی بہرحال سالی باست چاو چاسک مالو کیا چاوز وانچو پڑھن یہ جنگل اس مزی زہر نماز دی اثر نماز وانچو پڑھن یہ شام خوفتن دی فجر کئی تی مسجد پاک اس مزی مگر نبی اکرم صلی اللہ علیہ وسلم دعا کورمت یہ رکے دعا پکن دعا پکن تیوت گو مال یہ ہر شام وین گھر این اتل جگہ ام دہ ون بہتر جنگلس من پائڈ رسا بناوی جنگل یل تھی مزن دہس پکان ون پانچ وقت ٹائم کت پڑھ سال بات ٹھاڑن صحاب صاحب سہ گھن صرف جمعہ دہ نظر السلام علیکم السلام علیکم اڑ جمعہ نمز تم جمعہ دہ دن قمیزارہ دارت ٹوپیا دارت ہفتہ نین آن اکہ ون عید یہ نا عید تین سی مومن کیا یا تو عید نماز پڑھن توتان چھنا شیطان تہ بند تم تہ گژھن یل صبح عیز دہ شیطان نہ پتہ چھن یم نظر گژھن عیز دہ گژھہ ظہرس وچھن مسجد من چھن کہین آسان ما اڑ چھ آسان ٹاسن ست اڑ چھ آسان درامت جنگلن ژلہ بناونہ اڑ چھ آسان تجہ ہیتھ پہلگام نژن اڑ چھ آسان پراٹ بناون بوزوا دون آسان روزدارن پام ون وت اسہ نش گژھن عیز دری دربہ دری مگ تھر تک اعلان تمی دہ آن موزور کرنا رتس موزور کرس رٹن اد یم بنا عیز دہ تجہ بائکی ول نیرن بائکن پہ لاگن تم رائڈر حس نائٹ رائڈر اڑ لاگن بائکن نچن اڑ نن ٹینٹ جنگلن من نمازن پہ امی لکھن اڑ پہ فیس بکس دپان اس ملے نماز عیز دہ تم گئی عیز دہ غب کیا گئی اگر کن دہ ملے تو اس دیزو ایڈرس کیا دیزو پہ تر واپس یور پوسٹ نیر دپان تمہیں گوٹک ماہ رمضان کالچن تراوی پہ لبن نئی وہر بات کہ تم ایس رمت کڈنی اپ گمت کڈنی اپ کمو کر شیطان کم دنیا نفسن اور جمعہ نماز یہ گو دھوکہ دون کیا جمعہ دہ یہ ڈرامہ کرنے دوپالسی چلاون یل دینس پہ عمل گئی کریں سہ گئی برابر کریں اخ زنگ حکن اخ زنگ یقن رشوت رٹن نماز تو پڑھن سمجھا یہ اپز تو ونان نماز تو پڑھن مسجد من سجدے تو دن مگر اتھی ثنان غابت کر دون یہ چھکاون دنیا دنیا ترویو یل سال بس جمعہ دہ گھن نظر کر مال ہرو نا سال بس چھ ون ورس نظر سہ گھن وی عیز دہ نظر کر کران نالمتا والمتا عیز دہ نالمتا والمتا یل وری گو برابر نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ گھو سا کرو سا زکات جمع کیا کرو گئی زکات کرنی جمع طالبہس نش تو آئی یہ مالک محبت چھ انسانس گمراہ کرن چھنا طالبہس نش تو وات طالبہس دوبک نبی اکرم صلی اللہ علیہ وسلم چھ فرماون مالس دی زکات کیا دی اور زکات چھ فرض نبی اکرم صلی اللہ علیہ وسلم فرمو بنی الاسلام علی خمسن اسلام بنیاد کتن چیزن پہ تات مز فرمو اخ زکات ادا حالانکہ یل کہ زن زکات دون چھن باسنی فرض آز توجہ بھائی زکات کمن چھ زیادہ فرض کشیر مز خواتینن پہ مستوراتن پہ یمن چھنا مہر دون اس سون چوند حض یمن چھ زیادہ زکات مردو کھت فرض اگر کشیر مز وچھو اد یم چھن تسے مسی گسن سمجھایا کس سالباس نش آئی صحاب صاحب دپیا سالبا نبی اکرم صلی اللہ علیہ وسلم فرمو مالس دی زکات دوپن ہے یہ گو ٹیکس کیا گو دور رود نہ صحبت مہ روزس ضروری کتھا دپن صحبت صالح تورا صالح کنند صحبت طالح تورا طالح کنند نیک سن صحبت چھ بناون نیکھے بُر سن صحبت کیا بنائے یہ رود نہ مسجد نش دور یہ رود نہ نبیس نش دور نماز مش پڑھن نبیس پت وچھو اثر کیت گوس دوپن ٹیکس چھ کیا چھ صحاب صاحبس گو زبردست مشکل آ واپس
Vadan vadan arz korun ya Resulallah sallallahu aleyhi ve sellem. Thaliba has şu gümrah gümrüt. Kya şu gümrüt? Nebi soprum hoca. Naha soydamın içi tekkız. Nebi sabakor lafız form. Hay afsos. Salibah kor malın halak. Kya kor? Halaki bazı hazratul yokmuş salibah tempat vapas. Kya o? Emişen bana salibahs per jad zoban tu kholin. Bazı hazratı ben ne vapas avun ki bazı ben vapas avun per jü iktilaf. Mager vakti tor dütus malın zabardas priyat. Emi farmaun Allah Teala ya eyyuhallazina amanu la tulhikum amwalukum wa la auladukum an zikrillah. İman valo yana maluk muhabbet auladun muhabbet rabbasnish gafil karu agar to yu koru fa ulaikahum al khasirun tel ke chu bod khasar. Nabi akram sallallahu alaihi wasallam sost panas malas sit katan muhabbet naz bilkul na. Hazrat Ukba bin Amir radiyallahu anhu ak sahabi rasul yum farmawan as padno asr namaz rasul akram sallallahu alaihi wasallam nabi akram sallallahu alaihi wasallam yut namaz padno salam phirak nabi akram sallallahu alaihi wasallam doyo namaz op sahab sabun kun jahad rukhe mubarak karan yimo namaz op sunnat chan kya kya fajr to asr aymi chu kitabun mz maslak likhit fikah hanfish kitabun mz kya yimo namaz op sunnat chu kya chu zuhr namaz maghrib namaz isha namaz yimo pad gash farz pad zikr o azkar kamai karun jaldi kor dua gor kar sunnat ada kya kar sunnat pat bidar ka ghanta suchun parwai yimo namaz op sunnat chan ke fajr namaz ta asr namaz yimo pat hakau ziyat zikr karat nabi akram sallallahu alaihi wasallam fir asr namaz salam sahab sab bas pyar mai piran chehra an wala askun kais bol bich dos asan kaim patas thai ke te man aiti os par lowal chalan nabi sab droi jaldi safo mizi gai hujre pakasmas sahab sab gai haran am khar cha ke time go wapasun tashrif rasul akram sallallahu alaihi wasallam nabi sab farma pat sahaba to cha pai bich drau jaldi farmuk aiti as kya پانس کستان درهم روید بیت میا خدایشی وایت مز خارش کرنی میا پیو یاد کیا پیو باوز گوار تیموی خارش کریت میا دب یوت کال اگر روح گو کابز بکس جواب دیم پروردگارس اللہ تعالی پرشم یا رسول اللہ توی تو تھوو مال جمع کستان درهم کیا یم ون اکاونٹن مز پھول چھ پیکنگ لچن مز وانے کل سات کان غریب بچس یون جوڑ مزاح کن تو پر یہ کیا چھس ونن ہے مے تھپ اورے دک کیا ہتا تتا کھسی لاو دو وقت یم روپین سات چھکان روپے یس نہ خدائی وایت مس خرچ گچ ہا سات چھکان روپے یس نہ کانس لاچار ضرورت یی یس نہ کانس مسکین اس ایک دست گیری کرت سات چھکان روپے یس نہ کانس ننگ میتس پرد کر سچا کا روپے یس نہ کانس بچ ہتس کھائے سچا کا روپے یس نہ کانس پیاس ہتس چائے سوئی مال گو گمراہ یس نہ کانس ننگ متس پرد کر کانس بچ ہتس چائے اچھ اسلام سمجھو مو ٹوٹل نماز نا بو ون نماز وروي چھ دین البتہ یہ چھن ون بو نماز سوت سوت چھ بیت دین نماز سوت سوت چھ چکرک نماز یو تھپ یہ چھ غلط کرن اور بھی دکھ زمانے میں محبت کے سوا راحت اور بھی ہے وصل کی راحت کے سوا سون اسلام چھ نا یہ چھ توت وسی مذہب توت وسی مذہب اگو کانسی زند انسانس ننگ مائی تس پرد کرون کانسی پھاک ہے تس کھاون تو چاون یہ گئی بڑا عمل کیا گئی بلکہ بشتی ونن سانس اسلام اس مز اگر کان ہونس تو تریش چاہی پھاک ہے تس تت پر تو چروب جنت کرن اتا
سین اسلامش کالٹی کیا چھ سین اسلامش کالٹی اچھو پنی رشدار اک باپر کم کرن تتوس ہندو باپر اک تیون پت بن میں نے قران پڑھا نہیں نہ میں آپ کے نبی کو جانتا ہوں دبن میون چ اسلامش خاص کالٹی کا مگر مختصر مے دا وے کیا ون بمس اسلام چ وسی مذہب ات خطر گش ٹائم آسن ہتو اس گاڑی میں سلام کرن کرن دراو سو واپس سفرس مے دا اخ نقطہ تھاوس توت ونت مے سنس اسلام اس مز تتنس گاڑی بت کن کینڈولا مے دا بس اگر کین پھل چھنا اس تھو تلن تاکہ بیس کانس انسانس مے وات تکلیف مے اس ات پر تو چ اس پروردگار جنت کرن عطا سو گو ام سید متاثر دوپن اس کا مطلب مذہب وسیع ہے بیان کر پان محمد رسول اللہ صلی اللہ علیہ وسلم فرمک صحابہ بنی اسرائیل اس مزاز خاتون آخ کیا اس ساز بد کردار یعنی ناس اس نماز ناس اس روز ناس اس ذکر و اذکار ناس ان جادہ اللہ اللہ پڑھمت ایک ساد آئے کہنس پیٹ واس تریش اسس لجمت واس کہنس چین تریش ہر کھسنا واپس ایتوس پیٹ کن ہون کرن پھاک باپت پھین پھین تریش باپت ترست ام دب بچھا زودار چھسنا میتی لج تریش اور یمس ہونس تو چھو زو یہ واس واپس کیا وقت ریز ریز اور تاتن کتابن مز لکھت کین تاتوس ڈول یت مز ایم کھور تات چ لکھت ایم کھور موز اس مز پنس موز کت چ ونن چمڑو مچ اس چ موز سی دوخ لگن موز گو شاید نایلون موز اچ ونن جوراب کیا چ ونن جوراب موز چ ونن کوجہ نہ لیکن موز پہ مسا کرو سو گو چمڑو موز کیا یہ گو جوراب ایم سو چمڑو موز لگت ضروری کتا یل نہ ڈول اوس راز اس تھی کرو وی پان اکیت ہکا رز لمن لمن کھست ما ہک کھست اگر وی اتن عقل لڑاو ام کور موز کھور تت برن آب کیا برن پت برن اسس کیا برن پت کھت رز کھڑن نہ درد سانی تریش ہونس پیٹ کن چاو نون ہونس تریش کیا چاو نون نبی اکرم صلی اللہ علیہ وسلم فرمو یت سی پیٹ کورس مغفرت رب ذل جلالن صرف کس چاون تریش ہوئنس فرموک اک خاتون اس عمل واجن عبادت گزار مگر بریڑ تھون گنڈت کیا تھون گنڈت اور سب بریڑ نہ ترونس کھین نہ دتنس چین پھین پھین کرن کرن مارن سب بریڑ پانس بت کن تریش باپت فرموک سو اس عبادت گزار مگر پروردگارن دتس جہنم وجہ ہم کر اکس گلیز ترین جانور سیت حسن سلوک ربن دتس جنت ہونس سیت اور یم سن رب سیدس اکس مخلوق سیت ظلم کرت ربن دتس جہنم یلی ون کانس اس گئے اشرف المخلوقات گئی نا یلی ون کانس مسافر ننگ مچ کوڑ کرو پردیس تو چھ پتا واریا لکھ چھ تم یم نفس باپت چھ پن دین بدلاون تہ چھ بہت واریا خاتون چھ تم یم بچار نفس باپت چھ پنس عزت سودا کرن چھا کیس سری ما چھ آسن خوف خدا ول اج بچار چھ پریشان دپن اولادن لگم پھاک اولاد دود چھ بوڑ دود اولاد دود چھ نہ چھس مالن کن نہ چھس وریو کن اولاد چھس نہ چھس خاندار ما چھس سہارا بنے نہ بے سہارا امی اس دپن گامن مز تھو بیت المال کیا تھو اس تھو وارن ورین تھو تہ پی اس کی تر کر یمس اس پن اس نا باسان تمس مکان بنا سہ تم سی دپان یہ گوئی چیک قرض تین کیا گوئی یمن سہ اس دون تم رود بیت المالس تو مسجد چھا واٹ کھا نہ تھی ونو مے اس لوگ سہ مسجد اہن سا اشر زکات سہ کت لگ مسجد اڑین دپان دپان کتا اشر دیو دپان مے دت مسجد پیٹ زو مسجد کت لگہ اشر زکات کتو دپان مے دت مسجد پینڈنگ کرم نا ہتا مسجد کت لگہ زکات
Ulma-i kiramın gelsin masayil prasin. Masjid çün uşur zakat lagın. İçü gariban hund hak. Miskinin hund, yetimin hund, patr pimtin hund hak. Asker baytul malas tu çoçum. Ya gays maaf karun. Priyat şoy na. Adeo vatno barabar baytul mal timan tayin yuhun su hak. Adeo dit osna boys khandar. Tempillo temsi indi. Samıçha yuvan. Beyes osna nokri ponsu par. Tempillo temsi. Sumaklio baytul malay. Gamas mız gaysan ropes ponslaş. Dahla jama asin. Taki vakti tor karhav gariban atrut. Ajan khatunun ch aulad dot ch bor dot. Tim ch gatsan kansh askar to madat. Wani agar no or khof khoda wol os ke. So ek najois phayda tu tulit. He kya? Ha? Barabar tul najois phayda. Ke shaitan gas kansh to sawar. Khubsurat kulai. Yas lachar ch bichor. Yem dak ch khemid bichari. Saç kansı mağrur insanız broğat kun yuvan nahaz yekna fayda galtas dilet. At macburi. Berhal sayri çün hivi asan. Koypi kada uyl tuşa asan çına. Agar kun şoy kansı khatun or taytken musalmanın taytken başti valin tat alaka çü pata falon şoy çü kan buçar patar pemut. Saçı zeminas lağırt temiz çoğunken zorurat mağalış pat dütüyasını. Or tehizim mocud giymiz korte peynis izda soda. Patis boy kimin hey gey karab kya gey. Yusuf çukunu kya karab kem çizin bano. At tamam pıştı gaseyti parvardigar. Poç diyek poç. Gaseytek Rabbi Zülcelal. Yehizim mocud giymiz kah kurç galtasınız mubtala. Yuma korunu puştaş kya mubtala kelçi. Sirif karek kahtı kya. Hey gay rindi yu wanun chu sahal zagezas brot kun dupt trojas peth patwinjas main kudi main beni so kushtiu chhi majbur karan galat karnas ash wants musalmanat katnao wan ma chu namaz yod mahdud maulana room zoin hun nao pat Parun geçtim sund, mathnavi rum geç parin. Rahmetullahi aleyhi. Maulana Rumun farmo penden şagirdan kya farmo inek? Ek saat kor nek savala, monsuna ustad karna açanak şagirdan saval? Dön nek tala miyavayın to, kainatıç batterin avaz kos. Kya? Taça zihan geti. Talsat tabi bir patrayı kesmeni istedim. Yemçin okunu yıkasın divert. Kainatıç batterin avaz kos. Akşa girdi go khada. Hazret müzik. Gana bacana. Farmaya saçı khatırnak avaz. Makar kainatıç batterin. Bago khada kharsınız avaz. Beyvun sorsınız avaz. Vaynak or yor var ya. Patparmuk maulana Ruma buziu batterin avaz kos gıy. Batterin avaz gey, yemsad ak garvol yemyan çu hamsay, suçu treşi katr bapı tepe karın. Suçu batı bapı zemine sloyret. Or emis lari çu ak emir garvol, yemis yemsiz halat çu pata ayışı zemine sloyret. Or yuşu valın şamas nyam çu kanı katr bağını, kya çu valın? Bağın. Or tüm bağın çu takırın, tüm çana avaz niyarın, sa avaz çu man paka haytın kanınımız piyavın. Farmu ki çu kainatıç batterin avaz. Tem sadhe ki rob asman pet kaini voylit roi zeminas pet. Kombat çu insanas kas. Aşçıpat vadan yel khodkashi çu na kah karan. Khodkashi çu jurum. Khodkashi çu jurum. Atun şak ki. Örçü karan gurbat bapat khodkashi çu na. Patçı sayri karan afsus. Öyle pat vanan takız bir şeyden hay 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 afsus. Yem ya bütkini os nere mi osa pata. Aşma prüht za ekesak. Aç opay gamın mızge adet. Khabar kem gamuk karan pat fuan aş. Aş bi gamı çöne. Mori sahib sadıkay fitur kız dim. Oyle dabas panyasi gamas monç behatır geri bitan aş nazit kuhin tat layık. İşe çaran ne matlab panyi gam ki nız aş nazit kuhin layık tat layık. Ne çöke aş ne çöğ çoğ
صدقہ فطر چھا گوڑ پنس گامس مز دیون کس واپرن گھن دین ہاں گوڑ چھا مدد پنس گام کن کرن کن واپرن نہ تھی ون مے پاس اللہ ثکہ دروم دہلی کہتا گینگ بنا غریب کور نکھ والن کشیر واج تھا تھی کیا شہر وت مت شپین مکلوا أڑ وت مت نہ شپین جاب کرنے بس سوپور کرنے غریب کور نکھوا ہتا شپین مکلوا سوپور کن شپین کام کیا شپین کن سوپور کام کیا کشیر ہندین تو دہلی کام کیا ٹھے پرستو زہ ہمساین ژے کیا پرچھک تعویز کس ہن جادو کس کرے اس تگن اکی کام صرف ہمساین جادو گیری کرنے ساری چھن ہیوی وچھن چھس آسان امی زپور بنے یم کتے انن کیا ون ییل کہین وات آس توت چھ پت ون اکس بیس اے آز حرام کیا ون کیا ییل کہین اندس یت کوئی تہ نفر چھ تم مے گژھ معاف کرن اشارن مز چھس نہ بہ ونان یت کتہ نفر چھ تم یم نماز پہ دعا کرن ربا سانین ہمساین برکت دین کرناو نماز پڑھنس بہ ون ساری چھ ہیوی تہ مز آسن واریہ یم دعا آسن مگر پت کت لٹ ہوت ہمساین ہند ناؤ ربا ہمر رحمان کاکن یہ نت کن رحمان کاک اس ون مے ون رحمان کاکن رحیم کاکن ستار کاکن یمن کر ربا سانہ کھت برکت مونگا زک یل ون برکت مے یہ گھس نا ضرورت کی سانہ کھت ما دس ربا مے کر برکت یل ون اس چھنا منگ رچ ربا مے کر تیز برکت ہوان بہ مزور کیا انان ہائی ریٹ دمس دوس تہ چھ پائے اتا کس زیادہ کرن پروردگار اس لکن خاطر زیادہ منگ اس یوتا ات چھنا لکن خاطر تلان تمس اللہ تعالیٰ زیادہ کرن روب چھ دپان گوڈ دیو امسی ون کس دیو ات دیو کمن پنہ گام کن پھیرو گھر پت گھر در پت در یت کٹ پنہ کور چھو نا تگان وچھن امس چھ گومت پلو پوشاک پرون کیا چھ گومت گھر واجنہ ون دس اوے بنائے تھا وپر کورین نظر تلے ہمسائے کورین تھی نظر تم مہ لاگن اکوئی سوٹ واریاہن دہن چھوکھا پلو یہ حق بنان اس کر سوز پنہ ماجہ بیٚنہِ ہمساین نظر دن ہاں طریقہ کریں تم استعمال تمہن گھس نا باسن کی مدد کران صدقہ خیرات دن اس بدل تاون اس ہند وین ڈل ترہن روپین ہند کانس نمو سہ اک لچھو لکو گھنٹس مجھ فیس بکس وچمت لائیو چھا اس دمو تو کانس گوڑس چھلن کیا چھس اسلام کیوس نیکی کر دریا میں ڈال سچن دریا مز ضائع گھنٹہ کن پھول مگر روب چھ تو لکھن پانے یعنی پائے گھس نا لگن اس زن نمو کالچن کانس ہند وین ڈل یوتھ ترہن روپین نیوس نا صبح زن گو باغس مز تمس تو تم دس فقیر شکس لد تہ کال کہین اس پہ اونو مے ہند وین یہ عادت یہ مزاج یہ دین دین چھ ہاں یہ وسی وسی مذہب سنس دینس مز وت پہ کن پھل تلن تو جنت سنس دینس مز یہ خیرات تو صدقہ اگر ٹھنس مسلمان بائس چھ ملاقات کرنے وز اسن تراون کیا چھس تراون یہ صدقہ اسن اسن کانس کت کر یہ کیا چھ سلام کرن تو چھ صدقہ یل ون مسافی کرک یہ گنہن مغفرت یل ون نری پہ تھک یہ مغفرت یل ون نال مت رٹھن کان مگر سہ گھس سین تیوتھ آن اس ہمسایس نال مت ہیکہ امی شاعر ونان دپان اس یہ ظالمو کی دنیا ہے کیا یہ ظالمو کی دنیا ہے یہاں سنبھل کے چلنا اے دل یہ ظالمو کی دنیا ہے یہاں سنبھل کے چلنا اے دل یہاں لوگ سینے سے لگا کر وہی سے دل نکال لیتے ہیں یہ نال مت رٹن سہ آسان پیر صبن دس بوٹ اک دن چھس نال مت رٹ زن تو تعویز دس ٹچ اندری صبح آس پاگل کیا نہ تمجس کی بہ سمجھا بدل زبان مز اتھے کٹھا سمجھ
ہمسایہ گسن منز خوش ہمسایہ یون مے ضرورت ما کیا ہمن چا اسن تت یم بزرگ یم بچن اسن ایکسپیرینس برینن نا یم چک دبن ہو ینا چھن یور یون یہ آواز کتن تاون چھ کیا چھ ہت سد کیا کرنی اسن اومت سو اسن آنگنس مز تویز تراون اومت خوش من ایتی ون دون چھ ہو یہ چھن یور یون یعنی کہ مطلب اس چھ وے عجیب باسن اگر ہمسایہ ہمسایہ سن اسن اس تمن یہ کت یور حالانکہ ہمسایہ ہم گوش سایہ سایہ گو سون سایہ سون سایہ کیا مطلب گو سانہ پشک سایہ چھ آسان تہندس آنگنس مز تہند پشک سایہ کیا چھ آسان ام سی چھ محبت روزان کیا چھ روزان ہمسایہ گوڑ چھ واتن رشتہ دار کن ہمسایہ کریک کم بوزن امی تھو یمن چیزن ہند خیال کیا تھو خیال تھو یہ چھ اسلام ہچناون خرچو مال غریبن ات روٹ کورین کرو ات روٹ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو فرمک صحابہ یس انسان سخی چھ سخاوت چھ کرن مال چھ رب سی وت مز خرچ اوہ کیا فرمک فرمک سہ چھ ربس قریب آسان کس قریب جنتس قریب لکن قریب پتہ فرمک اکس چیزس دور سہ کت حض یا رسول اسم فرمک جہنمس کت اللہ اکبر پتہ فرمک صحابہ فرمک یس بکیل انسان آسان کنجوس انسان آسان سہ کس گو کنجوس مال نہ خرچ کر فرمک یہ آسان ربس نش دور لکن نش دور جنتس نش دور اکس چیزس قریب کت حض فرمک جہنمس پتہ فرمک صحابہ فرمک سخاوت چھنا سخاوت مال حض خرچ کر رب سی وت مز فرمک سخاوت اصل مز جنتس مز کل اخ کیا چھ کل اخ فرمک تم چہ لنج چھ دنیا مز کتہ فرمک اگر دنیا مز کنس لائ سخاوت کر مال خرچ کر یہ تم لنجن تھپ یہ روزان سخاوت کرن اخر تمس تم لنج دون گلن کتس واتن کلس تل اور کل کت ات اگر ون اپوزٹ کرو کنجوسی کل جہنمس مز کت ہاں ہاں کنجوسی کل لنج کت دنیا ول گئی مال جمع کرن کالچن تھی دون اکاؤنٹس نظر شونگن شونگن نا تسلیم چھس توتہ دون نظر اتی روپیہ لچھ سہرن یل وتھن یہ کت پڑھن گو الحمد للہ لدی احیان یہ دون اتی چھون مہ کن کی کل کیا چھ یہ رود کنجوسی کرن ام ترو لنجن تھپ کمن لنجن آخر کت واتن تم گوڑن تل گوڑ کت مالک محبت اگر گو یہ کر گمراہ مگر صحاب صوبن اس اخ چیز اللہ اکبر تمن آس اللہ تعالیٰ ہن بے شمار خصوصیات کرمت عطا مے پڑھنا آیت ینا مال کرو گمراہ ات بہترین ترشی اخ صحاب صوب یمس ناو چھ حضرت ابو طلحہ رضی اللہ عنہ یہ اس اخ صحابی رسول کیا اس ام سنس باغ اخ یون مانا جانا مدینس مز مان باغ بیرحا کیا تت باغس مز اس امس اخ کہر تت اس نبی اکرم صلی اللہ علیہ وسلم تت ناگس کہرس اکثر تریش نوش مزدار کہر شہت کل اس لگ بھگ تت مز کتہ اللہ اکبر اک سات چھ ابو طلحہ پڑھن نماز کیا پڑھن نو پل آشان فرض اس نم باغن مز بہان پڑھنے سن پہ اچھنا دوا چھکن کٹھنا کرتی تھی اللہ اکبر اڑ پڑھنے ما یہ پڑھن تم تھی پڑھن کٹھ کر کیا مے ون تو پاس اللہ خدا را دوا چھکن دنیا کما بقدر ضرورت چھا تیت بنا دوا کرنس ٹائم ٹیبل ثھ گن اکہ بج مسجد مز کت تیوت چھ باغ دور تیل کر ہمسائے دہ پانچ دہ جمع پانچ شہ تیل پڑو جماعت کتہ
مگر پلو گژھن آسن پاک صاف أمس تم رۄپیہِ پلو دوا پلو تمنٕے منٛز نماز پران أڑۍ دپان تمن منٛز یہِ نماز بہٕ چھُس دپان ہووُر گژھِ کھا تمن پلون منٛز دوا کٔرِتھ نہ تُہۍ ؤنِو مےٚ تسا دوا کٔرِتھ کُس جوان چھُ ییٚتٮ۪ن یُس دپان بہٕ آوُس دوا کٔرِتھ پتہٕ اوس مےٚ رب تِمن دوا اوس کٔرتھٕے عٲرق اوس ؤتھٕے سمجھ چھا یِوان مس اوس پریشان تہٕ دُکھی تِتھٕے کٲٹھۍ بہٕ گوٚوُس ہووُر گژھیا کانٛہہ ہووُر ڈی ایس پی صٲبس نِش گژھیا کانٛہہ بازر گژھیا کانٛہہ رۄبس نِش کِتھ کٲٹھۍ گوٚوُکھ ہووُرن چھا اہمیت کہِ رۄبس ہووُر ییٚلہِ ژٕ دوا کٔرِتھ آو گۄڈٕ کوٚرُس سرٛان کوٚر تھا پلو اوٚتُر ادٕ درٛاوُکھ یہِ کیاہ دِتُتھ دوا کرنہٕ ییٚتھی سجدٕ یِمن مُکرٮ۪ن پلون منٛز کم از کم چھُنا عقلہِ آسان سونٛچُن یِہوے گوٚو دُنیا غٲلب کیاہ گوٚو مل پلون منٛز پاک گژھِ آسُن شرط چھُ نمازِ خٲطرٕ پاک مل پلون منٛز چھُ نماز مکروٗ کیاہ أڑۍ لاگان ژھیٚنمٕتۍ پلو کیاہ رۄبن چھُ سوٗزمُت واریاہ دپان ہے یہِ گٔے سادگی کیاہ گٔے یہِ نہ گٔے سادگی یہِ گٔے نا شُکری رۄبن دیُتمُت کشہٕ رۄبن چھُس طاقت دیُتمُت یہِ ہیٚکہِ تھٲیِتھ برٛزا کیاہ ہیٚکہِ پکان گرمس پایدٔلۍ کران نا شُکری لُکھ دپان ہے روٚب گژھیٚس سوزُن کینٛہہ مگر أمِس گرِ گٲڑۍ یہِ گٔے نا شُکری رۄبن چھُ سوٗزمُت یہِ ہیٚکہِ پلو لٲگِتھ اصل یہِ لاگان ژھیٚنمٕتۍ پلو کیاہ دپان یہِ گٔے سادگی اتھ چھُنہٕ سادگی ناو یہِ گٔے دۄکھگی کیاہ گٔے رۄبن یۄس نعمت دِژ سۄ چھِ استعمال کرٕنۍ ابوٗ طلحہ چھِ نٮ۪ماز پران باغس منٛز نفل نٮ۪ماز آسہِ ہا أمۍ لٲج نٮ۪ماز پیٹھ اوس پٔرِندٕ باغس منٛز نژان کیاہ اوس تٔمۍ تُج ییٚمہِ کُلۍ پٮ۪ٹھ وۄٹھ یتھ کُلِس توٚر اتہِ تُرُن بیٚیہِ وۄٹھ اتہِ گوٚو نہ أکِس دۄن پٔرِندن اورٕ یور لوگُن نہ تۄہہِ دِمہٕ بہٕ مِثال کُنہِ ساتہٕ چھِ أسۍ گرس منٛز نٮ۪ماز پران دۄہلہِ چھِ آسان تور ژٲمٕژ دٲر گٔمٕژ ییٚلہِ تورٕ آسان ژٲمٕژ ژٔر کیاہ اکھ ییٚلہِ أسۍ نٮ۪ماز لاگان تۄہہِ چھِ باسان سُہ چھُ نژان اورٕ یور کمرس پتہٕ سُہ دارٮ۪ن سۭتۍ تِم ٹاس لگان تٔمِس اتہِ دِلن ڈانٕے چھُنا منٛزٕ آسان انسان نٮ۪ماز منٛز تٔمِس باسان آو ٹاس کلس چھُنا سُہ چھُ پتہٕ منٛزٕ کران یی نٮ۪مازِ منٛزٕے نہ ژٔر گٔے دوٗر کہِ بات مچھِ ییٚلہِ زیادٕ آسان تِم تہِ چھِ دٮ۪ماغ کران ڈایوٲٹ نٮ۪مازِ منٛز گٔنٛگرا چھنا گژھان بیٚہوان بٕتھِس کِنہٕ اتہِ چھُ دھیانٕے ڈلان پتہٕ چھُنا اوٚبوٗ طلحہ چھُ باغس منٛز نٮ۪ماز پران پٔرِندٕ اکھ آو پیٚٹھۍ تٔمۍ ترٛوو یورٕ یُکُن وۄٹھ یورٕ یُکُن أمِس گوٚو تھوڑا دھیان اُکُن تھوڑا کوٗتاہ نہ حظ اِشارٕ سلام پھِرُن دوَن دوَن آو خدمتس منٛز رسوٗلِ اکرم ابوٗ طلحہ ژٕ کَتہِ یور یا رسول اللہ صٲب حٲدثہٕ آو درپیش کیاہ آو کیاہ حٲدثہٕ آو مےٚ حظ آو نٮ۪مازِ منٛز خیال رۄبس ورٲے جانورن ڈرنو دھیان پٔرِندنٕکۍ حٲدثہٕ آو درپیش یعنی تَتہِ چھُ حٲدثہٕ اگر مسجِد منٛز نٮ۪مازِ منٛز دھیان اکھ اِشارٕ گوٚو اُکُن ہیٚکِو نہٕ حٲدثہٕ تِمن نِش یِمو نہٕ نٮ۪ماز پٔرہٕے ژتجی ہن ؤرۍین تِم کَتہِ یِم مسجِد منٛز یِوان مگر آسنٕے نہٕ ییٚتہِ اَتھ آسان گٔنڈِتھ جِسم حظ ییٚتی أڑۍ چھِ نٮ۪ماز پران ییٚتہِ تِم آسان دوا چھکان تۄہہِ چھا بِہتٕے آ أڑۍ چھِ نٮ۪ماز پران ییٚتہِ تِم چھِ آسان کھاد ترٛاوان خیالن منٛز نہ اَسہِ اوس منٛزٕ اُستاد اکھ بوزناوان اَسنہٕ مۄکھ دَپان اوس أکِس نفرس ٲسۍ ژور دُکان کٔژ سُہ اوس پَتہٕ دِگرس یِوان مسجِد تَتہِ گٔے اَکہِ ساتہٕ لڑٲے ترٛےٚ پَڑے کِنہٕ تٔمۍ پھِر سلام دوٚپنکھ ترٛیش سپدے کیٛازِ سا نہ یَتھ کٔرِو کیٚنٛہہ دوٚپنکھ ژور دُکان چھُم ییٚلہِ بہٕ دِگرس چھُس نہ یور یِوان پَتہٕ چھُس بہٕ کران پھِر رۄقس منٛز أکِس دُکانس کیاہ آز سپدیو ترٛینہِ کٔژن کٔژ رقٕژ چھِ گٔمژٕ ارے یہِ زن ووٚنُم یِم گٔے سانہِ نٮ۪ماز کیاہ گٔے امی فرمو رسولِ اکرم صلی اللہ علیہ وسلم فرموکھ صحابا واریاہ نٮ۪مازِ گُزار چھِ تِمن چھُ یِوان کرٛہنہِ دَجہِ ؤلِتھ نٮ۪ماز بٕتھِس لاینہِ واپس اور نٮ۪ماز چھِ بد دُعا کران کران گژھان اور واریاہ نٮ۪مازِ گُزار چھِ تِمن چھِ نٮ۪ماز گژھان دُعا کران کران ہے پروردِگار کٔرنی یٲری حفاظت کٔرنی یِتھ کٲٹھۍ رٲچھ مےٚ پانے سوٗزیو پنٕنہِ پنٕنہِ جایہِ کیاہ سانہِ تراوی پنٕنہِ ماہِ رمضانس منٛز چھا تِم تراوی یِمن پٮ۪ٹھ اسہِ مغفرت ہیٚکہِ گٔژھِتھ
وۄنۍ چھِ ییٖژاہ رۄب سٕنٛدِس رحمتَس پٮ۪ٹھ چھِ نظر، یُس اَسہِ حشر چھُنا تراوین کران سُہ چھُ اَسہِ اَنیا تہٕ بیا چھا پَران کیاہ چھُ اِمام صٲب الحمد دولیٖن الم ترقی مقوٗل یی چھُ سَپدان، نہ چھُ اِمام صٲبَس پانَس آسان پاے مےٚ کیاہ پوٚر، نہ چھُ آسان مُقتدٮ۪ن پاے اَسہِ کیاہ، اَسہِ چھُ باسان یہِ فارمُلٹی مطلب جلدی جلدی 10 رقٕص مۄکلٲو، یہِ چھِ اَسہِ باسان فارمُلٹی یِہوے رَسم حظ رٮ۪واجا، حالانکہِ 2 رقٕژ 10 گٔے دوٗر کی بات، کٔژ 10 گٔے 2 رکعت گژھِ ہن سون تقدیٖر بدلاوُن، کٔژ رکعت؟ امی اوس علامہ اقبال فرماوان، جب بھی میں سر بہ سجدہ ہوا تو زمین سے آنی لگی صدا، ہاں جب بھی میں سر بہ سجدہ ہوا تو زمین سے آنی لگی صدا، تیرا دل تو ہے سنم آشنا تجھے کیا ملے گا نماز میں، اقبال کیا فرماون، ییٚمہِ ییٚمہِ ساتہٕ بہٕ سجدس ووٚتھُس زٔمیٖنن دِژ آواز، کیاہ دِژٕن، تیرا دِل تو ہے سنم آشنا، ہتا چاہے چھُ دِلس منٛز بُت باغُک کمیُک، أڑۍ آسان ڈریٖم 11 خیالنٕے منٛز گِنٛدان، أڑۍ نٮ۪مازِ گُزار چھِ تِم 4 رکعت پتہٕ بریک دِوان، گۄڈٕ دِوان ہُتھ ڈریٖم 11 نظر پِررس پتھ کُن یا نیرن حمامس منٛز، سُہ چھا برابر رِدمہِ پٮ۪ٹھٕے چھا، أڑۍ چھِ مسجِد منٛز تہِ آسان گرٕ فون کران ہو ہُتہِ چھا آبس کانٛہہ رٲچھ، تیرا دِل تو ہے سنم آشنا، ژٕ نہ چھُکھ ہُہ ییٚتہِ، تُجے کیا مِلے گا نٮ۪ماز میں، ابو طلحہ کیاہ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم حٲدثہ آو پیش، کیاہ آو حٲدثہ حظ آو پیش، مےٚ حظ آو رۄبس بٕتھ کٔنۍ نٮ۪مازِ منٛز خیال رۄبس ورٲے، اور یتھ جگہس پٮ۪ٹھ بہٕ تمہِ ساتہٕ اوسُس سُہ جگہ چھُ میون باغ یُس مشہوٗر زمانہ باغ چھُ مدیٖنس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم یتھ باغس منٛز نٮ۪ماز پٔرِتھ مےٚ رۄبس خیال ڈلیو سُہ باغ شوٗبہِ نہٕ مےٚ نِش، ژٕ روز حظ گوا یا رسول اللہ صلی اللہ علیہ وسلم، سُہ گوٚو للہ فِللہ وقف رۄب سٕے وتہِ منٛز، بہٕ تھاون نہٕ پانس نِش، کیازِ تتھ باغس منٛز آو مےٚ خیال رۄب سٕنٛدِ محبتہٕ ہٹِتھ، أتھۍ چھُ اللہ تعالیٰ فرماوان، يا ايها الذين امنوا لا تلهكم اموالكم ولا اولادكم عن ذكر الله ومن يفعل ذلك فاولئك هم الخاسرون، اگر مالک محبت غالب گوٚو یہِ چھُ خسار، کیاہ چھُ تیٚلہِ کیاہ، بس مال خرچٲیِو رۄب سٕنٛدِ وتہِ منٛز، ہمدردی نہ حظ درد تہٕ غم گُسٲری، یہِ ٲسۍ کران پانہٕ رسول اکرم صلی اللہ علیہ وسلم، حدیث پاکس منٛز فرمُک صحابہ ماہِ رمضان چھُ غمخٲری ہُنٛد رٮ۪تھ، کمیُک فرمُک یتھ منٛز ٲسۍ زیو غمخٲری کران، پانہٕ کۭژاہ غمخٲری ٲسۍ کران رسول اکرم صلی اللہ علیہ وسلم، اللہ اکبر، تۄہہِ چھا ذہن ییٚتی، باقٕے تھٲیِو لگس ذہن ییٚتی أڑۍ نیرن، اَکہِ ساتہٕ تشریٖف نیوٗکھ عیٖد نٮ۪ماز پَرنہِ، یِہوے حظ لۄکٕٹ عیٖز یۄس یِنہٕ واجیٚنۍ چھِ عید الفطر، تشریٖف اَنان اَنان وٲتۍ أکِس مٲدانَس منٛز، کَتھ منٛز، یہِ چھُ کِتابَن منٛز واقع، مٲدانَس منٛز ٲسۍ شُرۍ گِنٛدان، کیاہ ٲسۍ، اکھ شُر اوس اَنٛد کُن، نبی اکرم صلی اللہ علیہ وسلم ؤنِو تٔمِس کُن تشریٖف، خیال کوٗتاہ ٲسۍ تھاوان نہ، وٕچھ کَتہِ پیٚیَکھ نظر شُرِس کُن، پَتہٕ بُلووُکھ گوٚبرٕ تَلے یوٗرۍ وَل، ژٕ کیازِ چھُکھ نہٕ گِنٛدان اَصٕل پٲٹھۍ، ژٕ کیازِ چھُکھ پریشان، آزَے عیٖد چھِ خوشی مُسلمانَن، عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ مےٚ کۄس عیٖد، عیٖد چھِ یِمَن، یِمَن چھُ مول موج زِنٛدٕ، صُبحٲے کوٚرُکھ مٲلۍ ماجہِ پَنٕنۍ سرٛان، نٔے پَلو لٲگِہَکھ، یِم چھِ خۄش، شامَن گژھن بیٚیہِ وٕچھَن بُتھ کَس، مےٚ نہ چھُ مول نہ چھَم موج، نہ کوٚرُم کٲنٛسہِ سرٛان نہ لٲگِم کٲنٛسہِ پَلو، بہٕ کۄس عیٖد مَناو یا رسول اللہ، یہِ بَچہِ سُنٛد کلام ووٚتھ ڈایریکٹ دِلہِ مُبارکَس رسول اکرم، مگر بوزان اوسُس پانہٕ غمخار، اللہ اکبر،
نبی اکرم صلی اللہ علیہ وسلم پھر واپس عیز نماز اچھنا درمیت حالانکہ صحاب صاحب اچھ انتظار اس تو کن دیتوک نو دیان واپس پھر واپس ای گر تایتی اس امتش موج یس نبی صاحب اس گروائجن چھ حضرت اما جان عائشہ صدیقہ رضی اللہ تعالی عنہ فرمیس عائشہ تلائی امیس گوبرز دی گوسل عائشہ صدیقہ کور امیس گوبرز سران کیا کوئی ہے پات سوزک آخ نفر پنہ کوڑ نش حضرت فاطمہ زہرا رضی اللہ عنہ نش فاطمہ گوبر اتما حسن حسین اس کا پلو پوشاک سو سوزک یور مینس گوبرس تدوس اکوی جوڑ حضرت علی رضی اللہ عنہ اس ترن دوہن مزور کرمس کیا سے کرمس پتوسک حضرت حسن سکن حضرت حسین اس انمت پلو پوشاک اک مگر یپر چ پنس مول سند حکم بیما چ عام مول چ کائنات سردار فاطمہ تو زہرا رٹ پن گوبر نال مت فرمے گوبرو اس چ اہل البیت کیا چ اس چ صبرک درس اس چ امت سے غم خاری کرنک درس تو کریو میون گوبر صبر بلائی لگو موج پلو پوشاک تلو کی سوز خدمت اس مز رسول اکرم نبی اکرم صلی اللہ علیہ وسلم لوگ پلو پوشاک یمس گوبرس سجد ڈجت یل کوڑک پتہ فرمیس گوبرا وین گسو نماز پڑھنی کیا گسو مگر میون یل چا مول اوسو زند سکت کٹ اوسو چا نیون نماز پڑھنی بچ تو چالاک دوبر ساز اوسو نکس پٹ تلن کت پٹ نبی صلی اللہ علیہ وسلم اچھا سو اوسو دوبر میشن مول موجی چس کر رازی یت کت پٹ از کی بعد چھ مول چ محمد رسول اللہ دپن اہن حظ اچھا گوبرا چس کر رازی یت کت پٹ اس کے بعد چھے چھے موج عائشہ صدیقہ دی اللہ دوپنا ہاں ناز فرمویس کھاس نکھس ایم پترو جھکاو پان رسول اکرم صلی اللہ علیہ وسلم کندھے مبارکن پر تلو کی معصوم بچے ایم پترو ایت برابر تیم مودان کی انتا چھنا تیم بچے گندن تیمان یہ نظر پیا یہ چھو سوی یستانو اس الگ تھلگ کریک چا جک نیرت کیا دوپنا افسوس کاش سون مول موج تہ آسن گزریومت اس تہ ون حواس پان مول محمد رسول اللہ صلی اللہ علیہ وسلم کاش اس تہ آسن یتیم یوت یتیم آسنس پٹ گژھا اس تہ آس فخر اس تہ آس شانن پٹ کاس شان بڑس نبی اس یہ دت نبی صبح درس اکھ کیا دتک وفاداری ہوند غم خاری ہوند اکھ صحاب صاحب یمس ناو چھ حضرت ابو ہریرہ رضی اللہ عنہ ابو ہریرہ اس نہ ہمیشہ مسلمان کی زمانہ جاہلیت چھ بہرحال صحاب صاحب گزرومت اکھ برونٹ اسلام برونٹ دور اکھ ابو ہریرہ نے اسلام قبول کر یاو خدمت اس مس عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم باز کر اسلام قبول کرن نبی اکرم صلی اللہ علیہ وسلم فرمز ناو کیا چھوئی نبی صاحب اس پر ناو بدلاون کیج من اس ناسن کفر ناو کفر دور اس مس ناو گس کرن بچس اصل ناو چھ پون بچس اثرات کیا اس چھ ونی سن ٹو پن ٹو تھاون ہم چھ یون ناو تھو ابو بکر عمر عثمان علی عبداللہ مسلمان ناو کور آمینہ فاطمہ عائشہ خدیجہ ناو چھ پیون کیا اثرات بچس تو اصل ناو ناو تھنویز ناو چھ نس بروٹ اسم سائیں پرین بچر پرسن یم گامس من اس ناسن بزرگ نیک نفر تمن اس بروٹ ازک تہ چھ پرسن مگر یمن چھ باسن یہ چھ کیتھن ضروری آسن یم چھ رسمی اعتبار پرسن منز کرن فون مولوی صاحب ناو ون ییلہ ناو پانچ دہ دموکھ ون نہ یور ناو پانچ دہ ون کیاہ کرن یل پرس تیل چھنہ تمو مز اکھ تھون پتہ دپن اسہ حظ کرے امس یہ ناو یتھ دکھ نظر دانا بوجھت حس فون کیاہ کورت تیل یل ژہ کرتھ چھت گوڑے تھومت ا پرسوت کیاہ ناو پانچ دہ ونک دہ پتہ دپن یہ ناو کتھ حظ روز اورے ون ادا یل ژہ تھومت چھت پرسوت کیاہ کرن وقت ضائع یاد کرو کم ناو ہیکو پان تو تھت
ناو آو تۄہہِ کانٛہہ مُسلمان ناو ذہنَس منٛز، وۄنۍ کٔرِو کٲم، کٲنٛسہِ عٲلمَس، کٲنٛسہِ بٔڑِس مُفتی صٲبَس کٔرِو فون، زانَن وٲلِس کٔرِو گامَس منٛز کٲنٛسہِ فون، تٔمِس دٔپِو ہَتہٕ حظ یَتھ ناوَس دِکھ نظر، مانے چھُ سا اَصٕل مُسلمان ناوٕے چھا، اَسہِ آیا یہِ ذہنَس منٛز، یہِ چھُنا ٹھیٖک؟ ژٕ کیٛازِ چھُکھ تٔمِس سُہ ژٕرٕکھ کَران؟ گۄڈٕ چھِ أسۍ دَپان ہَتہٕ حظ ناو وَن، سُہ ییٚلہِ پانٛژھ دَہ وَن، پَتہٕ چھِ دَپان اَسہِ حظ دِژا یَتھ نظر یَتھ وٕچھ تہٕ، یہِ کیٛاہ گوٚو؟ یہِ کھنٛڈ پھوٚل آسَس منٛز ترٛاوُن؟ لُکھ تہِ چھِ بَلاے، مولوِیَن تہِ لوگُکھ گِنٛدُن، بہرحال خیر، یہِ چھِ پَنٕنۍ غلطی تہٕ زانَن والٮ۪ن نہ. آز چھُکھ نہ ماہِ رمضانَس اِمام ہیٚتمٕتۍ سٲری مٔلۍ اَکثر اَکثر طبقہٕ مُقتدی، آز ییٚمۍ بَتہٕ پھوٚر اوٚنُس نہ، اَمہِ دۄہ چھِ یہِ أتھۍ تحت پَکان تَرٲوی، سُہ چھُنہ تَتہِ وَنان یَکھٕنۍ آپران آپران، آز کِتھ کٔنۍ چھِ رُکوٗ سٔجدٕ، صُبحن ییٚلہِ بیٖٹھ شاے کھیوٚوٕنۍ نہ ڈوٗم یَکھٕنۍ، صُبحن چھِ تَرٲوی پَران کٔمۍ سٕنٛدِس طرزَس پٮ۪ٹھ، تٔمۍ ووٚنُس نہ قیام کٔرِتھ راتھ زیٖٹھۍ، ترٛیٚیمہِ دۄہ ییٚلہِ أمۍ آنچار لَگو بیٖٹھ شٲے، ترٛیٚیمہِ دۄہ گٔے کٔمۍ سٕنٛز تَرٲوی، آنچار تَرٲوی، اَسہِ چھا دِنو ایمان نہ کانٛہہ، أسۍ چھِ یَکھنہِ پٮ۪ٹھ تَرٲوی بَدلاوان. بہٕ کیٛاہ چھُس وَنان، أسۍ ٹارگیٚٹ مہ کَرہون کانٛہہ اَکُے فرد، بہٕ چھُس دَپان اَکثریتٕچ ناو چھِ ڈُبِتھ. صدر صٲب وَنیٚس الگ حُکُم، گامُک یُس وۄنۍ رۄپیہِ وول آسہِ سُہ گوٚو الگ زیُٹھ، سُہ وَنیٚس الگ حُکُم، وۄنۍ اگر مقدم اوس سُہ وَنیٚس الگ حُکُم، وۄنۍ اگر کانٛہہ رِشتہٕ دار اوس، وۄنۍ ٲسۍ یہِ لۄکٕٹ پُتنٲے چھِ آسان، یِم چھِ لاگان سٲری ماہِ رمضانَس مولوی صٲبَن سۭتۍ دوستان، کیٛازِ تمہِ برونٛٹھ چھُس فون کَران، ہے مولوی صٲب ژٕ کَتھ ٹوٹھ وَللہ، ہُتھ مالَس منٛز چھُ ژَتجی مِنٹ دِوان، ژٕ دِس پانٛژھ تٕرٛہٕے، یہِ چھِ دَپان مےٚ تہِ چھُ لونٛڈ اَتھَس منٛز، یہِ تہِ چھِ خۄش گژھان، دوٚپُن چھُکھ دَپ تیٚلہِ کیٛاہ فرق روٗز تٔمِس تہٕ مےٚ، پانٛژھ تٕرٛہ کٔمۍ ووٚن، تٕرٛہ بعد گژھِوٕ تۄہہِ گَرِ آسٕنۍ پھیٖرِنۍ کھٮ۪وان، تیٚلہِ دَپان لٔگی اَتھ بَلاے اَتھ چٲنٛٹِس نہ، ژٕ چھُکھ قٲبِل، یہِ تہِ چھُ أتھۍ تھپھ کَران، اَمی دوٚپُن وۄنۍ روٗد نہٕ دیٖنو ایمانا. بہٕ کیٛاہ اوسُس عرض کَران، ابوٗ ہُریرا ناو ٲسۍ پرٛژھان یُتھُے اِسلام قبوٗل کوٚرُن، نبی اکرم صلی اللہ علیہ وسلم فرمُس ناو کیٛاہ چھُے گوٚبرو، دوٚپُن ناو حظ چھُم عبدالشمس، کیٛاہ عبدالشمس گوٚو آفتاب کا بندہ، کیٛاہ نبی صٲب فرمُس نہ یہِ نے شُبی ژےٚ، ژےٚ شُبی ناو عبدالرحمان، کیٛاہ رحمان کا بندہ، دوٚپُن ٹھیٖک حظ، ابوٗ ہُریرس کیٛاہ چھُ اصل ناو؟ عبدالرحمان، مگر یہِ آسہِ نہٕ اکثرن پَیی، تَتھ چھُ وجہ کِتابن منٛز چھُ آسان لیکھِتھ صرف ابوٗ ہُریرا رِوایت کرتا ہے نا، ابوٗ ہُریرا، ابوٗ ہُریرا، أمِس چھُ اصل ناو عبدالرحمان. پتہٕ آو یہِ اکہِ ساتہٕ ٲس گلی منٛز پکان، أمِس ٲس اکھ بریڈ یپٲرۍ بیاکھ کھٔژمٕژ یپٲرۍ، اوس تِمن گِنٛدان بریڈِ بچن نہ لۄکٹٮ۪ن، نبی صٲبس پے نظر فرمس یا ابوٗ ہُریرا اے بِلی والے، کیٛاہ اتٮ۪ن گژھِ نہٕ ابوٗ ترجم باپ کینٛہہ، اتھ گوٚو کرُن والے، کیٛاہ اے بِلی والے، کیٛاہ بِلی کا باپ نہٕ کینٛہہ، بِلی والے، او بِلی والے، بس أمِس گوٚو یہِ پسنٛد، نبی صٲبُن کینٛہہ فرماوُن ہا، کُنہِ ساتہٕ چھِ ییٚتہِ کانٛہہ بُزرُگ تہٕ کٲنٛسہِ بَچَس کانٛہہ ناو کَران ٹاٹھِ نیرَس منٛز، بہٕ دَپان نہ مےٚ ٲسۍ زیو یی وَنان، چھُنہ نہ مےٚ اوس یہِ بَبَن جنت گارَن کوٚرمُت، کٔمۍ آ، ییٚلہِ وۄنۍ نبی صٲب ناو کَرِ کٲنٛسہِ، ابوٗ ہُریرا لَگو مدیٖنَن کٮ۪ن گلیَن منٛز راوُنٛڈ، دوٚپ نہ او لُکو بہٕ نہ شاہ عبدالرحمان نہ بوزٕ ہو بہٕ أزکہِ پٮ۪ٹھ، مےٚ ٲسۍ زیو وَنان صرف ابوٗ ہُریرا، کیٛاہ حالانٛکہِ یوٗت چھُکھ لیوٚکھمُت، ییٚلہِ کُنہِ ساتہٕ اوس ابوٗ ہُریرس کانٛہہ دِوان انجٲنی منٛز کٔرٕکھ عبدالرحمان، سُہ اوس نہٕ نظرٕے دِوان، کیٛاہ اوس نہٕ دِوان نظرٕے، سُہ اوس وَنان ابوٗ ہُریرا، یہِ دوٚپمُت کیٛاہ سا، یوٚتانۍ عادت بَنووُن لُکَن، اور مےٚ چھُ باسان یہِ چھُ اَصٕل عادت بَناوُن لُکَن، کُنہِ ساتہٕ چھِ آسان کٲنٛسہِ کورِ نیٚچِس غلط ناو واریاہ عُمرِ تانۍ روزان، پَتہٕ تِمن کانٛہہ زاننہٕ وول وَنان اَمیُک ناوُک چھُ أمِس غلط اَثر، أمِس بدلٲیِو ناو، پَتہٕ دِوان ہَتہٕ حظ وۄنۍ کِتھ کٲٹھۍ دَڑٮ۪س، تَتھ چھُ دَرانُک طٔریٖقہٕ یہِ، اَکہِ لَٹہِ کٔرِو ہمساے رِشتہٕ دارن مَسیج ترٲوِو یا کٔرِو فون دِمو أمِس بدلٲیِو ناو، اَڑٮ۪ن چھُنہٕ برداشتٕے گژھان، ہَتا وۄنۍ لوگُے یِمو دیٖن، چھُنا أڑۍ وَنان وۄنۍ لوگُے یِمو، تِمن چھُ اَکُے سبق دیُن، تِم ہٮ۪ن نہ سُہ غلط ناو فونَس پٮ۪ٹھ، تِمن چھُ تِم کَرن نہٕ اورٕ ہیلو ہَتو ناو دِتھ، تِمن چھُنہٕ کَرُن کَنڈول، زَن چھُ سُپیٖکر خراب، تِم ہٮ۪ن نہ ہُہ ناو، تِمن چھُ کَرُن کیٛاہ سا وَن سا وَن سا بَلاے لَگے، بَس یہِ چھُ بہتر طٔریٖقہٕ، گلی منٛز دی نہ کانٛہہ غلط ناو، آلوٕے کوٚر نہٕ، کیٛاہ کوٚر نہٕ، ناوَن تہِ چھِ أسۍ بےٚ ہُرمٔتی کَران، ییٚتہِ أمِس عبدالرحمان ناو چھِ وَنان رحمانو، چھَنا نذیٖر احمد ناو نَزیو، فاروق احمد ناو پھریو، اَسہِ چھا اَکھ وَڑا بوٗزتو، أسۍ کۭتیٛاہ دادٮ۪ن وَدو، اَسہِ چھُ واریاہ دٲدۍ، اَدب کیوٗ رٮ۪سپٮ۪کٹ ٹیک رٮ۪سپٮ۪کٹ، اَدبہٕ سان ہیٚیِو کٲنٛسہِ ہُنٛد ناو سُہ ہیٚیہِ اَدبہٕ سان، زانَن وٲلۍ تہِ چھُنہ کُنہِ ساتہٕ کٲنٛسہِ مولوِیَس یِوان کِرٛٹِسایز کَرنَس، مولوی صٲبَس زَن گژھِ کانٛہہ غلطی،
وۄنۍ اگر أمِس کرٛٹسایز چھِ کَرنہِ اصلاح چھِ کَرنہِ کِلِپ بَنو أمِس پٮ۪ٹھ سیوٚد ہٮ۪کَن نہٕ ناو ہٮ۪تھ ہَتھ حظ ییٚمۍ مولوی صٲبَن چھِ یہِ غلطی کٔرمٕژ اَتھ چھُ یِتھ کٲٹھۍ جواب یہِ ہٮ۪کَن نہٕ ؤنِتھ اَتھ کَتھ ناو کَرٕنۍ ہاں اَتھ کَتھ مَسخرلہٕ کَرنہِ تٔمۍ سٕنٛدِس ناوَس یہِ چھُ زانَن والٮ۪ن یہِ بُگُز کیٛاہ اَسہِ ما چھُ اَصٕل علم ما چھُ اَسہِ ما چھُ گہرٲیی علمٕچ ہیٚچھمٕژ اَسہِ چھُ علم ہاں زٮ۪وَن پٮ۪ٹھ اَدب چھُ الگ چیٖز اَکھ أسۍ ییٚلہِ فون تہٕ کَرو کٲنٛسہِ ڈِسکَسٕے پٮ۪ٹھ تیٖژاہ بدتمیٖزی کَران سَمٕجھ چھا یِوان اَدٕ یہِ آسہِ مُفتی تہِ آسہِ سَمٕجھ چھا یِوان مُفکِر تہِ آسہِ قٲضۍ تہِ آسہِ شیخ العرب تہِ آسہِ وَلعجم تہِ آسہِ مگر ییٚلہِ بدتمیٖزی پٮ۪ٹھ یِوان چھُنہ زبانہِ تَل چھُ اَصٕل سورُے نَنان کٔمِس کوٗتاہ وَزَن چھُ بوٚڑ چیٖز چھُ اَدب کیٛاہ چھُ اَدب بہرحال ابوٗ ہُریرا أمِس اوس بۄچھِ لَگان کیٛاہ ٲسٕس لَگان یہِ چھُ فرمان پانہٕ دَپان مےٚ ییٚلہِ بۄچھِ ٲس نہ زیادٕ لَگان کیٛاہ ٲسٕم لَگان تۄہہِ چھا ذہن ییٚتی دَپان پَتہٕ اوسُس بہٕ گژھان نٮ۪مازَن منٛز بِہوش کیٛاہ اوسُس گژھان نٮ۪مازَن منٛز صاحب صٲبَن بِچارٮ۪ن اوس نہٕ فِکرِ تَران یہِ زیادٕ پَتہٕ ٲسۍ تٔمِس تھاوان یَتھ گَردَے مُبارکَس پٮ۪ٹھ لَتھ أڑۍ صاحب صٲب بِچٲرۍ تِم ٲسۍ دَپان خبر مِرگی ما چھَس یِوان کیٛاہ ما چھَس یِوان ابوٗ ہُریرا کھٮ۪وان قسم دَپان وَللہ بہٕ اوسُس نہٕ بہٕ ہٮ۪وان وَننَسٕے مگر مےٚ ٲس نہٕ مِرگی آسان سۄ مےٚ اوس آسان فاقہٕ کیٛاہ اوسُم آسان اَکہِ ساتہٕ سَتووُس زیادٕ فاقہٕ گٔے بیوٗٹھ مسجِد نبویَس نٮ۪برٕ کَنۍ کَتہِ مسجِد نبویَس دوٚپُن نیرِ نہ کانٛہہ تہٕ بہٕ وَنہَس مےٚ کھیٛاو کیٚنٛہہ اورُن تشریٖف ابوٗ بکر صدیٖقو کٕمو رضی اللہ أمۍ کٔر سلام کلام ابوٗ بکر صدیٖق درٛاے سیوٚدُے دَپان مےٚ سَمٕجھ پانَے یِمَن آسہِ نہٕ پانَس تہٕ وٕنۍکٮ۪س اورٕ آے عُمرِ فاروق تٔمِس کٔرٕکھ سلام کلام تٔمۍ دیُت جواب وغیرہ درٛٲے دَپان مےٚ سَمٕجھ پانَے یہِ تہِ آسہِ کیٛاہ وٕنۍکٮ۪س کیٛاہ ٹایم گوٚو اورُن تشریٖف رسوٗل اکرم نبی صٲبَس تہِ ییٚلہِ وَنُن پیٚیہِ ہِشی کَتھا چھَنا نبی صٲبہ ترٛووُس مُسکُراہٹ کیٛاہ ترٛٲیِس طبیٖب نہ حظ ییٚتہِ چھُ عام ڈاکٹر وٕچھِو تُہۍ ہاسپِٹَل منٛز چھِ أڑۍ تِمَن چھِ اٮ۪کٕسپیٖریَنٕس کُنہِ ساتہٕ چھُ گژھان کٲنٛسہِ بٮ۪مارَس کانٛہہ سۭتۍ گرٛٮ۪کھ تٔمِس تَتہِ ڈاکٹر کَتھ کَران وَنان تَتھ گۄڈٕ چھِ اَسہِ ژےٚ علاجی ضروٗرت کَس حالانٛکہِ أمۍ چھُنہٕ دود آسان ووٚنمُت تِم پرٛٲنۍ حٔکیٖم آسہِ نہٕ تۄہہِ نظرَن تَل تِم ٲسۍ اوٚچھ وٕچھِتھ وَنان دٲدۍ چھا نبی صٲبہ پرٛزنو اَسُن ترٛووُہ ابوٗ ہُریرا وَل مےٚ سۭتۍ کیٛاہ گَرِ دِژٕکھ آواز اَتہِ ما کھٮ۪ن چٮ۪ن کیٚنٛہہ اَکہِ حُجرے پاکہٕ منٛز درٛاے آواز ییٚتہِ حظ چھُ کھٮ۪ن چٮ۪ن وٕنۍکٮ۪س اَکھ دۄدٕ پیٛالہٕ کیٛاہ تُہۍ رُکِو اَکھ مِنَٹ ہے تھٔے پَتھر اَکھ مِنَٹ کھٮ۪ن گوٚو پَتہٕ مےٚ دِیِو واقعہٕ کَمپٕلیٖٹ کَرنہٕ اَدٕ وٲتۍزیو تھوٚد رُکِو سا لَگَس تۄہہِ چھا ذہن ییٚتی یَپٲرۍ صاحب صٲب سُنٛد واقعہٕ چَلان سُہ اوس بۄچھِ سۭتۍ ختم گوٚمُت تۄہہِ لاجوٕ کیلہٕ بٲگراونہِ تُہۍ رُکِو نبی اکرم صلی اللہ علیہ وسلم دِژ گَرِ آواز اَتہِ ما کینٛہہ غذا اہن حظ دۄدٕ پیٛالہٕ حظ اومُت کاہ نبی صٲب فرمو سوٗزِو یوٗرۍ فرمو ابوٗ ہُریرا تَلہٕ اَتہِ مسجِد منٛز نٮ۪بر اصحابِ صفا کۭتیاہ اصحابِ صفا گٔے یِمن نہٕ گربار اوس تِم ٲسۍ آسان ژوٚوُہ گٲنٛٹہٕ مسجِد منٛز صرف دیٖن ہیٚچھان دی ہاکھ کُنہِ ساتہٕ کانٛہہ تہٕ شُکُر دی ہاکھ نہٕ کانٛہہ تہٕ صبر تِمن اوس یِہوے صدقہٕ خٲراتھا پَتھن یِہوے درسگاہ کیٛاہ ٲسۍ تَتھٮ۪ن نبی صٲب فرمو ابوٗ ہُریرا اَتہِ کۭتیاہ چھِ مسجِد پاکَس منٛز اصحابِ صفا فاقہٕ اَتہِ ابوٗ ہُریرن کوٚر عرض سَتَتھ نفر حظ وٕنکیٚس کۭتیاہ نبی صٲب فرمو اَنُکھ سَتتھوٕے کۭتیاہ اللہ اکبر سَتتھوٕے دِژ لایِن ابوٗ ہُریرا فرماوان اوٚتانۍ آیے مےٚ سکوٗن دۄدٕ پیٛالہٕ وٕچھِتھ مگر وۄنۍ گوٚوُس بہٕ پَتھٕے ییٚلہِ سَتَتھ نفر لٲیِل لٔگۍ بہرحال نبی اکرم صلی اللہ علیہ وسلم فرمو ابوٗ ہُریرا لاگ یِمن چاوناوُن کیٛاہ لاگ دَہو چو وُہو چو تٕرٛہو چو یہاں تک کہِ سَتتھ مۄکلو چٮ۪تھ کٔژو نبی صٲب فرمو ابوٗ ہُریرا چَوٕنۍ پانَس چوٚوُن دوٚپُن بَس حظ یا رسول اللہ صٲب نبی صٲب فرمو نہ اور پیٚو چوٚوُن بیٚیہِ دوٚپُن بَس حظ نبی صٲب فرمو اور پیٚو دوٚپُن یا رسول اللہ صٲب قسم چھُم پروردِگار سُنٛد ییٚمۍ ژٕ نبی اے برحق بَنٲیِتھ سوٗزُکھ وۄنۍ کھَسٮ۪م ٲس کِنۍ واپَس تیوٗت چوٚوُم نبی صٲب فرمو دِ یوٗرۍ اَمہِ پَتہٕ توٚر نبی صٲبو دُسَتھَن نفرو چھُ دۄدٕ پیٛالہٕ چھُ تٔتی دۄدٕ پیٛالہٕ چھُ اَتھ چھِ وَنان معجزِ نبوی صلی اللہ علیہ وسلم یعنی نبی صٲبَس یوٗت خیال تھاوان بہرا لاسٹ کلام آز چھُ ماہِ رمضان کیٛاہ چھُ مِسکیٖنَن ہُنٛد غریٖبَن ہُنٛد چھا یِمن کٔرِو اَتھ پٮ۪ٹھ کیٛاہ کٔرِو روزٕ تہٕ پَکنٲیِو تَراوی تہٕ پَکنٲیِو نٮ۪ماز تہٕ پَکنٲیِو سٲرسٕے دیٖنَس کٔرِو تھپھ صدقہٕ خٲرات تھٲیِو جٲری.